أمۍ پَتہٕ چھُ وۄنۍ مذہب ابی حنیٖفہ، ٹھیٖک چھا، حنفی مسلک کیٛاہ چھُ بیان کران؟ دَپان یہِ چھُ بیان کران، دَپان یۄس کِتاب چھےٚ الفِقہ الاکبر، الفِقہ اکبر چھےٚ مین کِتاب یۄس منسوٗب چھےٚ یِوان کرنہٕ کٔمِس کُن، چھِ بیان کران یہِ چھُ امام ابو حنیٖفہ منٛز، اور کینٛہہ چھِ وَنان نسا تٔمۍ چھَنہٕ یہِ پانہٕ لیچھمٕژ کینٛہہ، البتہ تِمو چھِ یہِ یِم فتوا وغیرہ تِمو دِتمٕتۍ ٲسۍ اور سۄ کٔر پتہٕ کمپایل یِہنٛدیو شاگِردو، اَتھ چھُ شرح کوٚرمُت مُلا علی قاری الحنفی رحمہ اللہ صٲبن، ٹھیٖک چھا، یِم ٲسۍ بٔڑ بارٕ حنفی عالِم، ٹھیٖک چھا، مُلا علی قاری الحنفی، یِم چھِ اَتھ منٛز بیان کران، دَپان ثُمَّ الْقِرَاءَةُ عِنْدَ الْقُبُورِ مَكْرُوهَةٌ عِنْدَ أَبِي حَنِيفَة، مقبرن پٮ۪ٹھ قۄران پَرُن ہسا چھُ مکروٗح ابو حنیٖفَس نزدیٖک، ابو حنیٖفہ ٲسۍ اَتھ کیاہ مانان، مکروٗح، و مالِک اِمام مالِک و احمد رحمہ اللہ صٲب فی رِوایتَن، اور اِمام احمد أکِس رِوایتَس منٛز، أمی چھُ اِمام احمدَس نِش چھِ زٕ رِوایت، اَکھ تِم ٲسۍ وَنان مکروٗح چھُ بِدعت چھُ، بیٛاکھ اَکھ رِوایت چھِ تِم ٲسۍ وَنان نَسا ہٮ۪کو پٔرِتھ، اور آز یُس اکثر حنبلی چھِ تِم کیٛاہ چھِ وَنان، تِم کیٛاہ چھِ وَنان، پوٚر نہ اَسہِ یُس صاحبہِ کِتاب یُس أسۍ پَران تہِ چھِ زاد المُستقنہِ، اَتھ منٛز تہِ کیٛاہ ووٚن أمۍ، وَلا تکر تُکرہ چھُنہٕ مکروٗح قِرات قۄران کَرٕنۍ کَتھ پٮ۪ٹھ، قبرِ پٮ۪ٹھ، ٹھیٖک چھا، مگر اکثر اہلِ علمن ہُنٛد کیٛاہ چھُ، یہِ کیٛاہ چھُ، یہِ ہسا چھُ مکروٗح، دَپان لِأَنَّهُ مُحَدَّثٌ لَمْ تَرِدْ بِهِ السُنَّةُ، چھُ مُلا علی قاری حنفی رحمہ اللہ صاحب بیان کران، کیٛازِکہِ یہِ ہسا چھُ بِدعت، اَتھ چھُنہٕ یہِ چھُ نوٚو چیٖز، اَتھ چھُنہٕ سُنتَس منٛز کانٛہہ تہِ دٔلیٖل کِہیٖنۍ، یِتھَے پٲٹھۍ چھُ یہِ احیاء العلوٗمَس اَندَر اِمام غزالی رحمہ اللہ صٲبَن تہِ یہِ بیان کوٚرمُت، یہِ کیٛاہ چھُ، یہِ چھُ مکروٗح، یُس یہِ چھُ فتوا مذہبِ حنفیُک فتوا چھُ، یہِ چھُ اِمام البرقوٗبی رحمہ اللہ صٲب، ٹھیٖک چھا، یُس اِمام برقوٗبی اوس، یِم زایہِ 930 ہِجری اَندَر اور گُزرے 960 ہِجری اَندَر، ٹھیٖک چھا، یِم ٲسۍ محمد، یِمَن اوس ناو محمد افندی البرقوٗبی، مگر مشہوٗر گٔے یِم أمِس سۭتۍ، اِمام برقوٗبی رحمہ اللہ صٲب، یِم ٲسۍ یِمَن ٲسۍ وَنو علماء دولت العثمانیہ، ییٚتہِ خِلافت عثمانیہ ٲسۍ نہ، یِم ٲسۍ تَمہِ وِزِ علماء، یِم ٲسۍ گورمٮ۪نٛٹ کہِ طرفہٕ علماء، یِتھ کٔنۍ گورمٮ۪نٛٹَس چھُنہ پَنُن اَکھ قاضی آسان، عالِم آسان، یِتھَے پٲٹھۍ ٲسۍ یِم تہِ تَمہِ وِزِ خِلافت عثمانیہ وِزِ تَمِکۍ عالِم، یِم چھِ پنٛنہِ کِتابہِ منٛز، یِہٕنٛز کِتاب چھِ اَطریٖقت المحمدیہ، ٹھیٖک چھا، بٔڑۍ بار حنفی عالِم ٲسۍ یِم، اَتھ منٛز چھِ یِم کَران بیان فی فصلِ سالِس، ترٛیٚیِمِس فصلَس اَندَر، دَپان اَتھ منٛز چھِ یِم بیان کَران، دَپان فی عموٗرِن مُبتدِعَتِن و باطِلَتِن، تِم کامہِ یِم بِدعت چھےٚ اور باطِل چھےٚ، اَقُبُ النَّاسُ عَلَیْہَا، لُکھ یَتھ منٛز گِریمٕتۍ چھِ، علا وَننہِ اَنہا، یہِ زو گُمان کٔرِتھ کہِ تِم کامہِ کیٛاہ چھِ، قُربُن مقصوٗدَتُن، یعنی تَمہِ سۭتۍ چھُ قُرب حٲصِل گژھان، اور تِمو منٛز کیٛاہ کیٛاہ چھِ، دَپان مِنہا، اور تَمہِ منٛز چھےٚ الوصیتُ مِن المیت، کہِ اِنسان مانہِ کٲنٛسہِ مَیتہٕ سٕنٛز وصیت، چھُنہ یہِ چھُ آز تہِ گژھان، یا ییٚلہِ بہٕ مَرَے ژوٗرمیُک دۄہ کٔرۍزِ بوٚڑ وازوان، یہِ چھُ مَیت کَران، یہِ چھُ مےٚ وٕچھمُت برونٛٹھ کَنۍ، یہِ چھا سُہ گُزریو تہِ پَتہٕ، مگر اللہ تعالیٰ ہَن کیٛاہ معاملہٕ کوٚر پَتہٕ، اللہ تعالیٰ کٔرِن رحم سارنٕے، ٹھیٖک چھا، مگر یِژھ وصیت ٲس گژھان، پَتہٕ یُتھُے سُہ گُزریو پَتہٕ کھوٚت تٔمِس مَرَن وِزِ تہِ اوس تٔمِس پَتہٕ کَلمہٕ کھول تٔمِس اللہ تعالیٰ ہَن زٔیہِ منٛز، پَتہٕ گٔے وارٕ وارٕ اِصلاح تہِ، ٹھیٖک چھا، مَرَن وِزِ پوٚر تٔمۍ ترٛیٚیہِ کِنۍ ژورِ لَٹہِ پَتہٕ کَلمہٕ، مگر یُتھُے گۄڈٕ اوس بٮ۪مار اوس تھوڑا، تَمہِ وِزِ کیٛاہ کٔر تٔمۍ ؤسِتھ، یُتھُے بہٕ مَرَن وِزِ تہِ منٛدچھٲوزیو نہٕ کِہیٖنۍ، تَمہِ وِزِ تہِ لٲگۍزِ وازٕ، یہِ چھُ وۄنۍ اِمام برقوٗبی بیان کران، دَپان وۄمِن ہا، اَمہِ منٛز چھُ الوصیتُ مِن المیت، کہِ وصیت آسہِ مَیتہٕ سٕنٛدِ طرفہٕ، بِاتِّخاذِ طعام و ضِیافہ یوم موتِہِ او بعدِہِ، کہِ بَس کھٮ۪ن چٮ۪ن گژھِ آسُن تٔمۍ سٕنٛدِ مرنُک دۄہ یا أمۍ سٕنٛدِ مرنٕکۍ دۄہ پتہٕ، ولی ایتا ای دراہِمُن لِمن یتلوٗ القرآن، اور بیٚیہِ تِمن پونٛسہٕ دِن، دِرہم، تَتہِ چھُ دِرہم، عربس منٛز کیٛاہ اوس تورٕ، یعنی پونٛسہٕ دِنۍ تِمن یِم تَمہِ وِزِ قۄران پَرن، لِ روٗحِہِ، أمِس مَرن وٲلۍ سٕنٛدِ کَمہِ خٲطرٕ، روٗح خٲطرٕ، چھُ حنفی مسلک، تٔمِس چھُس بہٕ وَنان کہِ آز چھُ ساروی کھۄتہٕ بدنام مسلک یُس کرنہٕ آو نہ، سُہ کُس مسلک آو کرنہٕ، سُہ آو حنفی مسلک کرنہٕ، ساروی کھۄتہٕ بدنام مسلک، بِدات آیہِ ژاننہٕ کَمہِ کَتھ ناوَس پٮ۪ٹھ، حنفی مسلک کِس ناوَس پٮ۪ٹھ، شِرک آو ژاننہٕ کَتھ ناوَس پٮ۪ٹھ، حنفی مسلک کِس ناوَس پٮ۪ٹھ، خُرافات آیہِ ژاننہٕ اِمام ابو حنیٖفہ رحمہ اللہ صٲبنِس ناوَس پٮ۪ٹھ، نَتہٕ چھُ ژورو اِمامو منٛز گۄڈنیُک اِمام کُس اوس، اِمام ابو حنیٖفہ رحمتہ اللہ تعالیٰ علیہ، ییٚمِس یہِ غلطی کَرٕنۍ چھُ سُہ چھُ وَنان نہ حظ بہٕ چھُس نہٕ حنفی، دَپان نَسا، بیٚیہِ یہِ تہِ چھُ بِدعت، یہِ تہِ چھِ باطِل کہِ اِنسان دِی پونٛسہٕ کٔمِس، قۄران پَرَن وٲلِس خٲطرٕ، تاکہِ یہِ واتہِ مَرَن وٲلۍ سٕنٛدِس
روحس و یسبحہ او یحلل لہ، یا سُہ پَرِ تسبیح مَیتہِ سٕنٛدِ طرفہٕ، یا سُہ پَرِ لا الہ الا اللہ کٔمۍ سٕنٛدِ طرفہٕ؟ مَیتہِ سٕنٛدِ طرفہٕ. و کُلُہا بِدعۃٌ مُنکَرۃٌ باطِلہ، یہِ چھُ سورُے بِدعت، یہِ چھُ مُنکَر اور یہِ کیٛاہ چھُ؟ یہِ چھُ باطِل. وَل مَأخوذُ مِنہا حَرام، اور یُس پونٛسہٕ رَٹہِ اَمہِ منٛزٕ سُہ چھُ حَرام، لِل آخِذ، رَٹَن وٲلِس خٲطرٕ. یہِ کُس چھُ وَنان؟ یہِ چھُ اَمہِ حنفی مسلکٕکۍ علما بیان کَران کہِ یُس پَتہٕ گژھِ، اور مےٚ چھُ وٕچھمُت، لۄکُٹ اوسُس بہٕ تَمہِ وِزِ یُتھُے بٕڈبَب گُزریو، ماجہِ بٕڈبَب یُتھُے گُزریو تَمہِ وِزِ اوسُس بہٕ لۄکُٹ، پَتہٕ أنِکھ تَتہِ یِم حظ یِوان چھِ یِم شِکَم پَرست، یِم پنٛنِس پانَس وَنَن وٲلۍ مولوی یا باقٕے چیٖز، یُتھ سُہ اوٚنُکھ تَتہِ تُہۍ وۄنۍ باقٕے نَفر ٲسۍ بِہِتھ، یِم ٲسۍ قۄران پَران، اور تِم درٛاے نٮ۪بَر. بہٕ چھُس دارِ کِنۍ وٕچھان، یِم چھِ کٲشِر پٲٹھۍ بیٹھکہِ منٛز بِہِتھ، بہٕ چھُس دارِ کِنۍ وٕچھان، یُس اَکھ نَفر چھُ دارِ نِش، یُتھُے سُہ پَران چھُنہ، سُہ اوس زٕ پیج پھِران اِکوَٹَے، سیوٚد ٲسۍ پھِرِ تِم زٕ پیج اِکوَٹَے، زٕ پیج اوس سُہ اِکوَٹَے پھِران، اور بیٚیہِ اوس نہٕ سُہ اوٚڑ مِنَٹ یا مِنَٹ تہِ دِوان قۄران پوٗرٕ پیج پَرنَس کِہیٖنۍ. یہِ چھِ یِہٕنٛز حالت. یعنی اِنسان گژھِ وٕچھُن، مطلب مےٚ چھُ وٕچھمُت، اَسہِ اوس گَرَس اَندَر آسان ختم چَلان یِم دُروٗدۍ نَجات، وُروٗدۍ نَجات، یِم چیٖز ٲسۍ أسۍ برونٛٹھ یُتھُے نَوِ کَلہٕ بَسان ٲسۍ، یا تَتہِ اوس یہِ چیٖز آسان. میون والِد صٲب اوس گژھان، اللہ تعالیٰ ہَن کوٚر ہِدایت، بہٕ اوسُس فِفتَس پَران، اور کِلِک گوٚو اَکھ چیٖز، بہٕ اوسُس سوٚوُر کھَسان پۄپھِ نِش، تَتہِ اوس تِم مَسجِدِ منٛز، حنفی مَسجِد ٲس سۄ، تَتہِ ٲسۍ تِم دِوان، تِم ٲسۍ مےٚ وَنان ژٕ کَر تِلاوَت یا ژٕ پَر ناد. پَتہٕ پوٚر مےٚ اَکہِ لَٹہِ ناد، تَتھ منٛز اوس اَکھ جُملہٕ آو تَتھ منٛز، تَتھ منٛز آو مُشکِلے کیٖجیے آسان محمدِ عربی. بَس یُس سُہ حنفی لٔڑکہٕ وٕنۍکٮ۪س تہِ چھُ سُہ حنفی، تٔمۍ ووٚن مےٚ، دوٚپُن ہے یہِ پوٚرُتھ ژےٚ غلط. دوٚپمَس کیٛازِ؟ دوٚپُن مُشکِل آسان کَران کُس چھُ؟ اللہ تعالیٰ. سۄ کَتھ گٔے مےٚ اَکھ پِنٛچ دِلَس منٛز، بَس سُہ تَمہِ وِزِ گوس بہٕ پَتہٕ، سُہ گوٚو وجہ چینٛج گژھنُک. مےٚ دوٚپ ہے یہِ چھُ پوٚز وَنان، أسۍ کِتھ پٲٹھۍ ہٮ۪کو یہِ چیٖز ؤنِتھ؟ پَتہٕ چھُنہ پَتہٕ آسان مگر نیٖم حکیٖم خطرَے جان چھُ آسان سُہ، کَم علم گٔے جہالت. بَس لوگ مےٚ مٲلِس سۭتۍ تہِ لَڑٲے کَرٕنۍ، اوسُس بہٕ مٲلِس وَنان ژٕ تہِ ڈوٚلمُت، ماجہِ وَنان ژٕ تہِ ڈوٚلمُت، کیٛازِ ییٚلہِ اُستاد آسہِ نہٕ کِہیٖنۍ پَتہٕ آسہِ نہٕ، اور وۄنۍ اگر اُستاد آسہِ پَتہٕ مانو نہٕ اُستاد سُنٛد کِہیٖنۍ، یہِ تہِ چھِ جہالتٕے. ہے پَتہٕ ییٚلہِ وارٕ اللہ تعالیٰ ہَن وُسعت کٔر، مےٚ اَننوو کٲشُر قۄران، یوسف صٲبُن یُس چھُ، اللہ تعالیٰ کٔرِنۍ تِمَن مغفرت، رحم کٔرِنَکھ. یہِ اوس پَتہٕ یُتھُے مےٚ باسان اوس مٲلِس چھےٚ ییٚتٮ۪تھ گڑبڑ عقیٖدَس منٛز، بہٕ اوسُس سوے آیت کَڑان قۄرانٕچ، پَتہٕ اوسُس بہٕ تٔمِس وَنان، تٔمِس اوس تَگان کٲشُر پَرُن، مےٚ تہِ اوس تَگان، بہٕ اوسُس تٔمِس وَنان مےٚ چھُنہٕ ییٚتٮ۪تھ تَگان پَرُن کِہیٖنۍ، یہِ پَر بَڑِ پَہَن. یُتھُے سُہ پَران سُہ اوس لَگان بَڑِ پَرُن، أمِس اوس تَران فِکرِ ٹاس چھُ مےٚ، بَس ٹون اوس گژھان وارٕ لوٚت. بہٕ اوسُس تٔمِس وَنان نہٕ پاپا بَڑِ پَر، موج تہِ گٔژھ بوزٕنۍ. پَتہٕ ووت اَکھ وقت ییٚلہِ تِم 2005 منٛز حَجَس گٔے، تٔمِس آو اَکھ شخص، سُہ آو ژوٗرِ ژوٗرِ، تہٕ سُہ چھُ وَنان تٔمِس خبر کَتہِ تام شاید مَزارِ بھکیٖچ، دَپان چھِ تَتِچ میٚژ تہٕ کَنہِ پھٔلۍ أنِتھ مےٚ تُلِتھ. ہے یُتھُے مےٚ بوٗز، تٔمِس تھٲوٕکھ چاے برونٛٹھ کَنۍ، بہٕ آسہٕ مےٚ تُج تٔمِس چاے تھوٚد، دوٚپمَس ژٕ نیر دَفا، یِتھَے پٲٹھۍ دوٚپمَس ژٕ نیر ییٚتہِ دَفا، مےٚ چھُ مٲلِس حَجَس گژھُن، ژٕ چھُکھ أمِس تَتٮ۪تھ تہِ وَنان ژٕ یہِ غلط کٔرِتھ، ژٕ چھُن یہِ اَمہِ وِزِ تہِ ڈالان، ژٕ نیر ییٚتہِ، مےٚ دِژ نہٕ أمِس چاے تہِ چَنہٕ کِہیٖنۍ. پَتہٕ آو بیٛاکھ شخص، پَتہٕ ووٚن تٔمِس، دوٚپمَس ہے آز توٚر مےٚ فِکرِ، بہٕ اوسُس غلط، میون نیٚچوٗ اوس ٹھیٖک الحمدُاللہ. ہے توحیٖدَس پٮ۪ٹھ چھُ رَفول دین کَرُن یا نہ کَرُن، سُہ چھُ الگ مَسلہٕ، مگر کَم از کَم توحیٖدَس پٮ۪ٹھ توحیٖد چھُ، ٹھیٖک چھا؟ أسۍ وَنان چھِ أمی یِم اہلِ سُنت وَل جماعتٕکۍ، خاص کَر اَیمے اربا چھِ، توحیٖد چھُ کُنُے، ٹھیٖک چھا؟ چاہے حنفِیَن نِش، چاہے شافِیَن نِش، چاہے مالکِیَن نِش، چاہے حملِیَن نِش، توحیٖد کیٛاہ چھُ؟ توحیٖد چھُ اَکھ، ٹھیٖک چھا؟ اَتھ منٛز چھَنہٕ کانٛہہ فرق. یِم چیٖز چھِ وٕچھمٕتۍ. پَتہٕ ٲسۍ یِوان اَکہِ لَٹہِ گٔے مَلَن اَسہِ کَمرَس منٛز لَڑٲے کَتھ تام پٮ۪ٹھ، اے دَمبٲلۍ تُج تِمو، لَڑٲے تُج تِمو، یا یُتھ معاملہٕ چھُ، یہِ چھُ یِہوٚے معاملہٕ آسان اِنسانَس، یہِ چھا؟ یہِ چھُ شِکَم پَرستی، أمِس چھُ شِکَم پالُن، اور یہِ چھُ ژھوٚٹِس منٛز آرام سان أمِس کٲم واتان، اور أمِس نہ چھُ کَرُن کینٛہہ، نہ چھَس کانٛہہ کٲم، نہ چھَس کانٛہہ محنت، نہ چھَس کانٛہہ اِنویسٹمٮ۪نٛٹ، نہ چھُ دُکان کھولُن، نہ چھِ پریشٲنی، نہ چھِ کووِڈ سۭتۍ کٲمٕے بنٛد، کٕہٕنۍ چیٖز چھُنہٕ. یہِ بیوٗٹھ کُنہِ جایہِ پیٖرا رٔٹُن اور مال چھُ، یہِ چھُ چالو. تی چھُ بیان کَران، دَپان اِمام برکوی رحمہ اللہ صٲب، دَپان وَل مَأخوذُ مِنہا حَرام لِل آخِذ، دَپان یُس اَتھ کامہِ پونٛسہٕ رَٹہِ، یہِ پونٛسہٕ کیٛاہ چھُ أمِس خٲطرٕ؟ یہِ چھُ أمِس حرام. وُہوٕ آسِن، اور یہِ چھُ گۄنہگار، بہِ تِلاوَت وِد ذِکِر، ییٚمہِ وِزِ تِلاوَت اور ذِکِر کَرِ، لِ اَجلہِ دُنیا، کَمہِ خٲطرٕ؟
دُنیا خٲطرٕ. أمی وٕچھِو تُہۍ حنفی علما چھِ متشدد اَتھ معاملَس اَندَر کہِ کانٛہہ اِنسان گژھِ تَراوی پَرناونہِ ایز اے اِمام اور یہِ کَرِ گۄڈَے تاے مےٚ چھُ یوٗتاہ تَنخواہ دیُن. تِم چھِ وَنان یہِ تہِ چھُنہٕ جٲیزٕے أمِس خٲطرٕ. احناف چھِ اَتھ منٛز زیادٕ مُتشدد. تِم چھِ وَنان اینڈَس یہِ أمِس أمۍ پنٛنہِ ہُبہٕ دِن سُہ ہَسا چھُ الگ, سُہ ہیٚکہِ رٔٹِتھ, مگر یہِ وَنہِ گۄڈَے بہٕ رَٹو 8,000, بہٕ رَٹو 10,000, یہِ نَسا چھُنہٕ أمِس خٲطرٕ جٲیِز. اِمام علامہ عینی رحمہ اللہ صٲب, یِمو چھُ بُخاریہ شرح تہِ لیوٚکھمُت, بدرُالدیٖن عینی رحمہ اللہ صٲب, یہِ چھا اَتھ منٛز, یہِ چھُنہٕ مِس گوٚمُت مےٚ اَتھ منٛز, ٹھیٖک چھا, یِم چھِ بیان کَران دَپان وَیَم نہ اُلقاری لہِ دُنیا, دَپان منع چھُ آمُت کَرنہٕ قاریَس دُنیا خٲطرٕ تِلاوت کَرٕنۍ, وَل آخِذُ وَل مُعتی, اور دُنیا خٲطرٕ ییٚلہِ کانٛہہ تِلاوت کَرِ دَپان یہِ رَٹَن وول تہِ اور دِنہٕ وول تہِ آسِمان, یِم دۄنوَے کیٛاہ چھِ, یِم دۄنوَے چھِ گۄناہگار. اور قالت تاج الشریعہ, أمِس اوس لقبہٕ یہِ تاج الشریعہ, ٹھیٖک چھا, یِہٕنٛز کِتاب چھےٚ شرح الہدایہ, أمۍ یِمَن اوس اَصٕل ناو عمر بِن احمد بِن عبیدُاللہ, المحبوٗبی البُخاری, یِم تہِ ٲسۍ بُخارٲقی, الحنفی, اور یِم چھِ گُزریمٕتۍ 270 ہِجری اَندَر, یعنی یِم چھِنہٕ أزِکۍ عٲلِم کینٛہہ, یِم کَر حنفی چھِ, یِم چھِ مُتقدِمیٖن علما اَندَر, ٹھیٖک چھا. یِم چھِ بیان کَران دَپان اِن القرا اتا بِل اُجرا, دَپان تِلاوت کَرٕنۍ کیٛاہ رَٹنَس پٮ۪ٹھ, اُجرت رَٹنَس, پونٛسہٕ رَٹنَس پٮ۪ٹھ, لا یسِلُ ثوابُہا, اَمیُک ثواب چھُنہٕ واتٲنی, لا لِل میتہِ وَلا لِل قاری, نہ پَرَن وٲلۍ سٕے, نہ پَرنا ییٚمِس خٲطرٕ میتَس خٲطرٕ پَرٲنی تٔمِس خٲطرٕ تہِ چھُنہٕ یِوان ثواب واتان کینٛہہ. اور بیٚیہِ چھِ بیان, أمِس چھُ علما بیان کَران دَپان لا تُشرا قِرات القرآن القبر, چھُنہٕ شریعتَس اَندَر کہِ قرآن یی پَرنہٕ قبرِ پٮ۪ٹھ, وہ ہوا مذہب المالکیہ, یِہوٚے چھُ مذہب مالکیَن ہُنٛد, وَ قول ابی حنیٖفہ, یِہوٚے چھُ قول اِمام ابوٗ حنیٖفہ رحمہ اللہ صٲبُن, وَ رِوایت احمد, اور اَکھ رِوایت اِمام احمد صٲبنہِ, وَختِیارو اِبنِ تیمیہ, اِمام تیمیہ صٲبُن تہِ چھُ یِہوٚے موقف, وَ اِبنِ باز وَ اِبنِ اُثیمیٖن, اور معاصِر علماء منٛز چھُ اِبنِ باز تہٕ اِبنِ اُثیمیٖن صٲبُن یِہوٚے موقف, اور اَتھ چھِ عدِلہ, یُس گۄڈنیُک عدِلہ چھُ یَتھ أسۍ سُنت منٛز وٕچھو, مُسلِمٕچ رِوایت چھےٚ, محمد بِن قیس بِن مخرمہ چھُ بیان کَران دَپان قال یوبن, تٔمۍ ووٚن اَکہِ دۄہ الا احدثکم عنی و عن امی, اے بہٕ کَرو تۄہہِ حدیث اکھ بیان پنٛنہِ طرفہٕ بیٚیہِ میٛانہِ ماجہِ طرفہٕ, دَپان فظننا, راوی چھِ بیان کَران, اَسہِ گوٚو گُمان, انہُ یُریٖدُ اُمَہُ اللتی ولد ولدتھُ, اَسہِ گٔے سۄ موج راے ییٚمِس ییٚمِس ماجی زامُت چھُ, قال, اور مگر یہِ اوس وَنان کٔمۍ سٕنٛدِ طرفہٕ, جِب یہِ حظ یہِ اَما عایشہ رضی اللہ تعالیٰ عنہا صٲب, دَپان اَمہِ پَتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم, یہِ چھُ طویٖل حدیٖث اَکھ, اَمہِ پَتہٕ چھِ نبی اکرم صلی اللہ علیہ وسلم چھِ آسان اَما عایشَس نِش, تِم چھِ وۄتھان اور نیران واپَس, اور اَما عایشہ چھِ نیران تِمَن پَتہٕ پَتہٕ, یُتھُے تِم پَتہٕ پَتہٕ نیران چھِ, اَمہِ پَتہٕ چھِ تِم وٕچھان یِم گٔے مَزارِ بقیَس اَندَر, اور تَتہِ چھِ کینٛہہ حظ تٔمِس بیٚہوان, اور تَمہِ پَتہٕ یُتھُے نیران چھِ, اَما عایشہ چھِ واپَس ژَلان, اور یُس یہِ گَرٕ واتان چھِ, اَما عایشَس چھِ آسان تھوڑا شانٛش کھٔژمٕژ, رسول اللہ صلی اللہ علیہ وسلم چھِ تٔمِس فرماوان, اے عایشہ ژےٚ کیٛاہ دٔلیٖل, سُہ چھُ سورُے معاملہٕ یہِ بیان کَران, دوٚپنَس ہے مےٚ اوس باسان برونٛٹھ برونٛٹھ مےٚ چھُ کیٛاہ تھانۍ کرٛہُن ساے ہِش برونٛٹھ کَنۍ, سُہ ٲس کٔژٕے, دوٚپنَس اَمہِ پَتہٕ چھُ بیان کَران رسول اللہ صلی اللہ علیہ وسلم, دوٚپنَس فَإِن جبریٖل اَتانی, جبریٖل اوس مےٚ نِش آمُت, ہی نہ رَعی تہِ فَنادانی, یُتھُے ژےٚ یعنی مےٚ کُن وٕچھُت تٔمۍ کوٚر مےٚ آلو, دوٚپمَس فَخفا ہُمِنکہِ, تٔمۍ چھُپوو, یعنی تٔمۍ چھُپوو یہِ ظٲہِر گژھُن کہِ جبریٖل آو نبی اکرم صلی اللہ علیہ وسلم کٔمِس نِش, عایشہ رضی اللہ تعالیٰ عنہا صٲبَس نِش, دَپان عجب تُہوٗ فَخفے تُہوٗ مِنکہِ, مےٚ کوٚر دیُت تٔمِس واپَس جواب, اور مےٚ تہِ کوٚر پَسنٛد کہِ بہٕ تہِ چھُپاو ژےٚ نِش, بہٕ تہِ کَرَے نہٕ ژےٚ ظٲہِر کہِ مےٚ نِش کُس آو, جبریٖل, کیٛازِکہِ جبریٖلَن تہِ دیُت نہٕ یہِ ظٲہِر کَرنہٕ کہِ بہٕ آس تۄہہِ نِش, یہِ گوٚژھ ظٲہِر گژھُن کٔمِس پٮ۪ٹھ, اَما عایشہ رضی اللہ تعالیٰ عنہا صٲبَس پٮ۪ٹھ, دَپان وَلَم یَکُن یَدخُلُ عَلَیکِ, اور سُہ گوٚو نہٕ ژےٚ پٮ۪ٹھ دٲخِل کِہیٖنۍ نہٕ, اَندَر گوٚو نہٕ سُہ دٲخِل کِہیٖنۍ نہٕ, وَقَد وَضَعَتِ ثِیابَکِ, ژےٚ ٲسِتھ پَنٕنۍ پَلَو, یعنی تِم ٲسِتھ ژےٚ پَلَو پَنٕنۍ تُلمٕتۍ, وَظَنَنْتُ, اور مےٚ کوٚر گُمان, اَن نہ اَن قَد رَقَد تہِ, کہِ ژےٚ ترٛٲوٕتھ نِنٛدٕر, فَکرِہ تُہ اَن او کیٖدا, کہِ مےٚ گوٚو ناپَسنٛد کہِ بہٕ کَرَتھ ژٕ وۄنۍ ہُشار, اور مےٚ گوٚو یہِ خٔشیت خوف کہِ ژٕ گژھکھ وۄنۍ, چھُنہٕ نِنٛدرِ پٮ۪وان چھِ پَتہٕ چھِ اَچانک ہُشار کَران, تٔمِس کیٛاہ چھُ سُہ بامبران ہیوٗ, فقال, اور اَمہِ پَتہٕ چھُ بیان کَران رسول اللہ صلی اللہ علیہ وسلم کہِ جبریٖلَن ووٚن, اِن رۄبَکا یہِ اَمرُکا, تِہُنٛد رۄبَن حظ دیُتنَے ژےٚ حُکُم, اَن تہ اَتِیا اہلِل اہلل بقی, کہِ تُہۍ گٔژھِو مزارِ بقی اہلِ بقیَس نِش, فیس تغفر لہم, اور تِہِنٛدِ خٲطرٕ کیٛاہ مٔنٛگِو, مغفرت, دَپان قالا فقل تو, اَما عایشہ چھےٚ بیان کَران, مےٚ کوٚر عرض, کیفا اقول لہم یا رسول اللہ,
ییٚمہِ وِزِ حظ وَن بہٕ گژھٕ مزارِ بٔکیَس نِش بہٕ کیٛاہ وَنہٕ. اَمہِ پَتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم سِمپٕل بیان کَران، ژٕ ؤنۍ زِ قولی اَسَلامُ عَلیٰ اَہلِ دِیار، سلام ٲسِن یِمَن قبرِ منٛز منٛز یِم چھِ، مِنَل مومِنیٖن وَالمُسلِمیٖن، مومِنو منٛز اور مُسلمانو منٛز، وَیَرحَمُ اللّٰهُ الْمُسْتَقْدِمِیٖنَ مِنْہَا، اللہ تعالیٰ کٔرِن رحم یِم سانہِ برونٛٹھ موٗدۍ، وَالْمُسْتَأْخِرِیٖن اور یِم سانہِ، وَإِنَّا اِنشاء اللّٰهُ بِكُمْ لَلاحِقُونَ اور اِنشاء اللہ أسۍ تہِ چھِ یِمَن سۭتۍ مُلاقات کَرَن وٲلۍ. سِمپٕل دُعا، یہِ آو نہٕ کُنہِ جایہِ بیان کَرنہٕ، نہ تۄہہِ چھُو وۄنۍ کیٛاہ کَرُن، قۄران پَر، گۄڈٕ پٔرزِ سورہ فاتحہ، پَتہٕ پٔرزِ سورہ اِخلاص، ٹھیٖک چھا، یِم چیٖز نہٕ یِم چیٖز آیہِ نہٕ بیان کَرنہٕ. یِتھَے پٲٹھۍ چھُ مُسلِمَس اَندَر حدیٖث، ابوٗ ہُریرا چھُ بیان کَران، فرمو محمد عربی علیہ صلات وسلامو، لا تج الو بُیوٗ تکُم مقابِر، پَنٕنۍ گَرمہٕ بَنٲیِو مقبر کِہیٖنۍ. اِن شیطانہ یَن فِرو مِنَل بیت، شیطان چھُ ژَلان تَمہِ گَرمَس، اللہ تُکر او فی صوٗرت البقرا، یَتھ گَرَس منٛز کیٛاہ یی پَرنہٕ، سورُے بقرا. گوٚو رِزَمبلَنٕس کَتھ دِژ، فرمو گَرمہٕ بَنٲیِو مقبر کینٛہہ، تَتہِ کیٛاہ پٔرِو، قۄران. گوٚو ییٚتٮ۪تھ قۄران یی پَرنہٕ سُہ کیٛاہ ہیٚکہِ نہٕ ٲسِتھ مقبر کینٛہہ. کَتھ چھا سَمٕجھ یِوان؟ اور ژھٔٹِس منٛز ییٚلہِ وَنو کانٛہہ وَنہِ دَپوس تٔمِس وَنو ژٕ دِ ثٲبِت کٔرِتھ کہِ محمد عربی علیہ صلات وسلام چھُ کُنہِ وِزِ قۄران پوٚرمُت کُنہِ قبرِ پٮ۪ٹھ، کٲنٛسہِ صحابِیَس پٮ۪ٹھ، یہِ چھا حمزَس پٮ۪ٹھ پُرنا زا رضی اللہ تعالیٰ عنہ، تِم گٔیا تِمَن پٮ۪ٹھ، ٹھیٖک چھا، ییٖتیٛاہ صحابی غزوَے اُحدسٕے منٛز ییٖتیٛاہ صحابی گٔے شہیٖد، نبی اکرم صلی اللہ علیہ چشمان مُبارکَن منٛز گوٚو اوش تہِ جٲری، مگر تِمو پوٚرا کُنہِ لَٹہِ پنٛنٮ۪ن صحابِیَن پٮ۪ٹھ کیٛاہ قۄران. أمی چھُ اِمام بُخاری یِتھَے پٲٹھۍ بیان کَران ترجُمَے بُخاریَس اَندَر، دَپان باب کَراہِیَتہِ صلاتِ فِل مقابِر، أمی چھِ آمٕژ نٮ۪ماز تہِ مکروٗح ماننہٕ کَتہِ پَرٕنۍ، مقبَرَن پٮ۪ٹھ. اور یہِ چھُ مُتفقُن اہل حدیث، اِبن عمر رضی اللہ تعالیٰ عنہما چھِ بیان کَران کہِ نبی اکرم صلی اللہ علیہ وسلم فرمو، اِج الوٗفی بُیوٗتِکُم مِن صلاتِکُم، پنٛنٮ۪ن گَرَن منٛز ٲسِو نٮ۪ماز پَران، یعنی کٕم نٮ۪مازٕ، سُنت نوافِل، وَلا تَتَّخِذُوها قُبوٗرا، پَنٕنۍ گَرمہٕ بَنٲیِو مقبَرٕ کِہیٖنۍ. گوٚو مقبَرَن پٮ۪ٹھ کیٛاہ یی نہٕ کَرنہٕ، تَتہِ یی نہٕ نٮ۪ماز پَرنہٕ، یَتھ گَرَس منٛز نٮ۪ماز آسہِ نہٕ یِوان پَرنہٕ کِہیٖنۍ، سُہ گَرٕ چھُ بحثتہِ مقبَر، قبرِستان. گوٚو حظ کٕلیَر؟ ییٖژٕ ہِنٛد پَرو اِنشاء اللہ، باقٕے پَرو اِنشاء اللہ.